آز ہاوو بہٕ تۄہہِ کۄکُر تہٕ پالکھ رَنُن۔ تہٕ یہِ چھُو تُہۍ وٕچھان، کۄکُر چھُ صاف کٔرِتھ، اَصٕل پٲٹھۍ کوٚر اَسہِ یہِ صاف واف گَرِ۔ تہٕ تَمہِ پَتہٕ کوٚر سانیو گَرِکیو آنٛگنہٕ منٛز، صحنہٕ منٛز یہِ پالکھ۔ تہٕ یہِ ٲس اَسہِ پننی پانَے وٲومٕژ حظ وَنٛدٕ برٛونٛہہ۔ تہٕ یہِ چھِ ژاران یہِ وٕنکیٚنَس۔ اَتھ چھُ وٕچھُن، گۄڈٕ چھُ ژَٹُن، یہِ چھُ ؤتھٕر ؤتھٕر کَرٕنۍ صاف اَصٕل پٲٹھۍ۔ یہِ چھِ بٔڑ پالکھ، کٲشِر پالکھ، اَصٕل پالکھ۔ تہٕ یہِ چھِ اَکہِ سایڈٕ أسۍ یہِ حظ یہِ ژاران۔ تہٕ اَمہِ پَتَن جِناب محترم پوٗرٕ ییٚمہِ ساتَن أسۍ اَتھ یِم گۄڈ ژَٹو یا أنٛدرٕ باقٕے کینٛہہ سیٚکہِ دانہٕ ما آسہِ، کانٛہہ چیٖز ما آسہِ، تہٕ ییٚمہِ ساتَن اَتھ یہِ پوٗرٕ پٲٹھۍ أسۍ صاف کَرو، تہٕ پَتہٕ اَمہِ پَتَن یۄس زَن پرٛاسٮ۪س چھےٚ گژھان، سۄ تہِ وَنو بہٕ تۄہہِ برٛونٛہہ کُن۔ تہٕ یِتھ پٲٹھۍ تُل اَسہِ یہِ پالکھ اَمہِ پَتَن ژٲرِتھ وٲرِتھ، اَتھ لٔگۍ 2، 4، 5 مِنَٹ، تَمہِ پَتَن تُج یہِ تہٕ نی سِنکَس تَل۔ سِنکَس تَل چھُو تُہۍ وٕچھان یہِ وٕنکیٚنَس، یہِ چھِ سٲنۍ گَرِکۍ چھَلان۔ تہٕ چھَلٕنۍ چھےٚ یہِ ژورِ پانٛژِ لَٹٮ۪ن اَصٕل پٲٹھۍ، وارٕ پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ تہٕ یہِ تاکہِ اَتھ منٛز روزِ نہٕ کانٛہہ میٚژِ پھوٚل روزِ نہٕ، میٚژِ دانہٕ روزِ نہٕ، سیٚکہِ دانہٕ روزِ نہٕ، یا یہِ گژھِ پوٗرٕ یہِ حظ یہِ صاف اَصٕل پٲٹھۍ۔ یہِ پالکھ ییٚمہِ ساتہٕ أسۍ صاف کَرو، تہٕ یہِ چھِ تھاوٕنۍ الگ کُنَتھ چھانہِ منٛز، یَپٲرۍ تُلو أسۍ یہِ کۄکُر تہٕ یِم جِناب محترم نِکراووکھ أسۍ، یِم ٲسۍ اَکھ زٕ کۄکَر، یِم نِکراووکھ أسۍ اَصٕل پٲٹھۍ، کٔنٛزِتھ ؤنٛزِتھ ٲسۍ یِم تھٲومٕتۍ سانیو گَرِکیو۔ تہٕ کٔنٛزِتھ ؤنٛزِتھ پَتہٕ تھاونہٕ پَتَن أسۍ یِم وٕنکیٚنَس چھِ اَتھ یِم یہِ حظ یہِ نِکراوان، تُہۍ چھِو وٕچھان۔ تہٕ بَناوُن گژھِ کُنہِ ساتَن گَرِ، ییٚمہِ ساتَن یہِ نِکرٲیِتھ وِکرٲیِتھ أسۍ مۄکلاوو، پوٗرٕ پیٖسِز کَرو اَتھ۔ تہٕ تَمہِ پَتَن یِم زَن یِم مُختٔلِف اَسہِ چیٖز أتھۍ پٮ۪ٹھ مےٚ ہٲومو تۄہہِ، تِم تہِ تُلۍ اَسہِ، تِم تہِ تھٲے اَسہِ اَکہِ سایڈٕ جمع۔ تہٕ اَمہِ پَتَن کیٛاہ کَرو أسۍ کٲم، اَمہِ پَتَن تُلو أسۍ اَکھ ترٛاموٗ لیٚج، یہِ لاگو گیسَس پٮ۪ٹھ یا دامبرِس پٮ۪ٹھ، اَتھ منٛز ترٛٲے یِمو تیٖلَس ژور پانٛژھ کرٛنٛڈۍ اَصٕل پٲٹھۍ کٲشُر تیٖل، یا یہِ مارکا تیٖل یا پیٖر تیٖل وغٲرٕ یُس تۄہہِ ایٚویلیبٕل آسیو۔ تہٕ سایڈَس روٗدۍ أسۍ کَران، ییٚمہِ ساتَن یہِ اَتھ منٛز تیٖلہٕ ہن مۄکلو، سایڈَس تُل اَسہِ یہِ حظ یہِ، تُل یِمو گَنٛڈ أڑ۔ تُہۍ ہیٚکِو پننہِ کَنویٖنِیَنس مُطٲبِق، اَکھ گژھِوا تۄہہِ پَسنٛد کِنہٕ أڑ، تہٕ یِم چھِ یہِ کوٗٹٕنۍ، یہِ چھِ ژَٹٕنۍ۔ تَمہِ پَتَن چھِ بیٚکہِ سایڈٕ یہِ گَنٛڈ اَتھ منٛز ترٛاوٕنۍ۔ تُہۍ چھِو وٕچھان یہِ، یوٚتام یہِ یَلو کَلَر ہیوٗ گژھِ، یعنی یوٚتامَتھ یہِ تَلنہٕ یی یہِ گَنٛڈ اَتھ تیٖلَس منٛز۔ سایڈ باے سایڈ کیٛاہ کَرو أسۍ کٲم، یہِ تھاوو اَکہِ سایڈٕ چالوٗ، بیٚکہِ سایڈٕ تُلو لہسن، رُہُن یَتھ تُہۍ وَنان چھِو، یہِ چھُ آسان ایٚبَنڈَنسہِ منٛز اَسہِ نِش موٗجوٗد، زٕ پھٔلۍ ژور پھٔلۍ، تُہۍ تُلِو پننہِ کَنویٖنِیَنس مُطٲبِق۔ تہٕ اَمہِ پَتَن ترٛاوو یہِ یَتھ لیٚجہِ منٛز پالک والک۔ پالک چھُو تُہۍ وٕچھان، یہِ چھُ پوٗرٕ تَلٕنۍ، پوٗرٕ فرٛاے کَرٕنۍ، پوٗرٕ تٔلیُن اَتھ دیُن اَصٕل پٲٹھۍ اَتھ تیٖلَس منٛز، گَنٛڈِ ہِنٛدِ منٛز، رُہنَس منٛز وغٲرٕ۔ تہٕ جِناب محترم، تُہۍ وٕچھِو، تَمہِ پَتَن چھےٚ یہِ پالک تھوٚد ؤتھِتھ اَتہِ گژھان، یہِ وٕچھِو تُہۍ، یہِ گژھِ تیار گژھٕنۍ یِتھ پٲٹھۍ، یعنی اَتھ گژھِ پوٗرٕ تٔلیُن لَگُن۔ تہٕ تَمہِ پَتَن تُلو أسۍ یہِ اَسہِ یُس ہورٕ اَسہِ تیار اوس تھوٚومُت کۄکُر الگ پرٛیشرَس منٛز، تَتھ ٲس یہِ حظ یہِ سِٹیٖم وِٹیٖم دِژمٕژ، رَس ہن ہٮ۪تھ، ماز ہن ہٮ۪تھ تُلو یہِ، ترٛاوو اَتھ منٛز۔ اور یِتھ پٲٹھۍ روزِ یہِ اَکھ، یہِ حظ یہِ تُہۍ وٕچھِو، یہِ چھُ اَتھ لیٚجہِ منٛز ترٛاوُن اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو یہِ ویٖڈیو بَناوُن وٕچھنہٕ پَتہٕ پانہٕ تہِ یہِ ٹرٛاے کٔرِتھ، یِمَن نہٕ یہِ تَگان آسہِ۔ تہٕ بہرحال، اَمہِ پَتَن وٕچھِو تُہۍ، یہِ چھُ گرٛٮ۪کان، اَتھ دِمو گرٛٮ۪کہٕ ہن وٮ۪کہٕ ہن، تہٕ تَمہِ پَتَن چھُ یہِ تیار گٔژھِتھ، 20-25 مِنَٹ گٔژھِتھ روزان تیار حظ۔ تُہۍ چھِو وٕچھان، یہِ گوٚو تیار پالک تہٕ بیٚیہِ کۄکُر اَصٕل پٲٹھۍ گَرِ۔ اَتھ ترٛوو اَسہِ پرٛٮ۪تھ کانٛہہ مصالہٕ تہِ، گَرِچ پالکٕے تہٕ کۄکُر تہِ۔ تہٕ تُہۍ وٕچھِو، یہِ چھُ وٕنکیٚنَس حظ تیار۔